ان الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له اشهد ان لا اله الا الله واشهد ان محمدا عبده ورسوله ارسله بالحق بشيرا ونذيرا ومن يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فقد ضل وغوى ولا يضر الله شيئا الا نفسه اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد الا فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار اما بعد قال الله تعالى وتبارك في القران المجيد والفرقان الحميد اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم یا ایہا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منہا زوجہا وبث منہما رجالا کثیرا ونساء واتقوا اللہ الذی تساءلون به والارحام ان اللہ کان علیکم رقیبا یا ایہا الذین آمنوا اتقوا اللہ حق تقاته ولا تموتن الا وانتم مسلمون یا ایہا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا يُصْلِحْ لَكُمْ أَعْمَالَكُمْ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ وَمَنْ يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا وَقَالَ رَسُولُ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ النِّكَاحُ مِنْ سُنَّتِي فَمَنْ رَغِبَ عَنْ سُنَّتِي فَلَيْسَ مِنِّي وَقَالَ رَسُولُ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ إِذَا تَزَوَّجَ الْعَبْدُ فَقَدِ اسْتَكْمَلَ نِصْفَ الدِّينِ صَدَقَ اللَّهُ الْعَظِيمُ وَصَدَقَ رَسُولُهُ النَّبِيُّ الْكَرِيمُ اللَّهُمَّ ارْحَمْنَا بِالْقُرْآنِ الْعَظِيمِ وَاجْعَلْهُ لَنَا إِمَامًا ونوراً وحجتاً وشفاً وفتحاً يا رب العالمين اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا اللهم اهدنا واهدي أولادنا اللهم اهدنا واهدي أولادنا اللهم اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا اللهم انصر الإسلام والمسلمين اللهم أعز الإسلام والمسلمين اللهم زدنا ولا تنقصنا واكرمنا ولا تهنا اللهم انصر الاسلام والمسلمين رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا الا ما علمتنا وصلى الله على النبي وعلى اله وصحبه اجمعين امين يا رب العالمين بیٹیاں ہوتی ہیں پر نور چراغوں کی طرح بیٹیاں ہوتی ہیں پر نور چراغوں کی طرح روشن کرتی ہیں جس گھر میں چلی جاتی ہیں روشن کرتی ہیں جس گھر میں چلی جاتی ہیں اللہ تعالیٰ سے تعریف و تحمید تعریف و تقدیس یت نیک مجلس اندر یس رب العالمین کائنات لا شریک خالق مالک رزق رسان مشکل کشا فریاد رس مدد کرن وول یاری کرن وول لاچارگی دور کرن وول مشکلن آسان کرن وول بیمارن شفا بخشن وول کہن سوائے معبود برحق حضرت اللہ جل جلالہ جل شانہ کا شک چھن زی حضرات انبیاء کرام علیہم الصلات والسلام صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین بزرگان دین تا اولیاء کاملین یم چھ ساری پنیو پنیو درجو مطابق اللہ تعالیٰ سن ٹٹ بند رستگار بند متقی تہ پرہیزگار بند مگر امہ باوجود چھ یم تہ محتاج در دربار حضرت اللہ جل جلالہ جل شانہ مسلمان یلہ کنہ مجلس اندر سمن ات مجلس اندر گژھن لازم من گوڑ اللہ تعالیٰ سن تعریف و تحمید بیان کریں اگر ہکو نیت تسند تعریف و تحمید دنیا اندر چھ کا انسان اس دپہ مے کیا کر برابر حمد تو صنح بیان رب العالمین سن یوت آو اس ہمدان پہ حضرت امیر کبیر میر سید علی الحمدانی رحمت اللہ علیہ تری لٹ آو سہ پیدل سفر کرت ہمدان پہ سانہ اندر اسلام ترویج تشہیر کرنے خاطر مگر امہ باوجود یل واپس درو
کراو دپن سبحانک ما شکرناک حق شکرک ربا یوتا میں چون پجی ہے شکر بجا انن میں ہوک نہیں نت کی سبحانک ما عبدناک حق عبادت ربا یسا میں پجی ہے چون بندگی عبادت کری میں ہچ نہ کرت کی یہ گو حال امس ولی خدا سن تو اس کم گئی تیل کا ہیک نہ برابر کرت مگر کرن چ لازمن تعریف تحمید بیان مسلمانن ہن مجلس اندر بذات پاک حضرت اللہ جل جلالہ مگر اللہ تعالیٰ سن تعریف کرن تیت تائ اڑ لک توت تائ مناسب یوت تائن مجلس اندر آس درود حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم بہرحال اچھ مسلمان یوتان یم رشتہ میں پتہ توتہ آن وری زری لگمت صحیح کرنس مگر خطبہ نکاح خاطر زہ وقت آن الا ماشاء اللہ کن کن جائیں پانچ دہ پرسنٹ تم آن دن زنٹ ترے گنٹ تز کرو ام خاطر بہرحال وقت گو گئی ثیر توتھ تان مجلس بے رونق بے نور ناکام یوت تان مجلس اندر کم از کم اکہ لٹہ درود آس رسول رحمت صلی اللہ علیہ وسلم اگر کنی لٹہ مجلس اندر درود پور نکاحس مزے یوت ن چاہے کن تجائی مسلمان آسن سمت بت کن آسن آمت مردیادمگی کرنے آسن آمت بیس تجارتس اندر آسن آمت جائز تجارتس اندر ام پت کرن تجارت تہ حلال تجارت مگر اگر درود پورک نہ تر مجلس اندر یم تر مجلس اندر بہت آسن تم وتھن نہ تیل قیامت کی دو انسان سن شکل اندر کی سب مجلس کر قیامت کی دو تم سمن والن افسوس دپک دنیا داری چکو رشتہ چکو برادری چکو سیاست کرو ڈسکس باقی چیز کر بیان مگر اکہ لٹہ رود یاد محمد رسول اللہ صلی اللہ علیہ وسلم اس پور تہ درود پرو تہ درود انشاء اللہ تو ربس منگو ازک درود پرن بین سانین مشکلن آسان سانین پریشانی حل سانین بچن کرن ہدایت مالین ماجن کرن مغفرت تو خاص کرت یم جور چیسی نکاح خانی ونکین کرن اللہ تعالیٰ پوشن نکاح رب دین سمسارک توفیق دنونی درین کر نکاح آباد شرم حیا ست کر نکاح آباد دین و دنیا ست کر نکاح آباد کتاب و سنت ست کر لکھ آباد اکس حق سن جائز تابع داری کرن ست کر لکھ آباد حمد و ثنا تو درود سلام پت معزز مہمانان گرامی یہ نکاح مجلس یت مجلس دس سٹھا اہمیت رسول رحمت صلی اللہ علیہ وسلم تبرانی کے حوال روایت آمت حدیث مبارک تبرانی حدیثن ہز کتاب ات اندر لکھت ایلنو بن نکاح نکاح کرو سا اعلان عام نکاح کرو سا تشہیر نکوک واتنو سا ہمساین رشتہ دار یارن دوستن تائیں پیغام کمس بچی ہند نکاح کمس بچس ست آئی کرو کیا کر پان وی لوازمات مقرر اوے چھ دپن ہے یت نکاح مجلس گوس اخ وقت آسن بی گوس ہنا ات تشریح یون کرن نت پور پانچن منٹن اندر تو ایسیو شاہ چون ونکن تو نیریو خدایس حوال بو ون سو نکاح گو ناجائز سو گو جائز مگر یل فکری تور یل گوبر مالس پتہ یس مے کیا چھ ذمہ داری نوش گرن ن پتہ یل خاندارس پتہ یس مے کیا ذمہ واری کر شریعتن پنہ گھر واجہ ہند حقوق ادا کرنس یل بچی پتہ یس مے کیا ذمہ واری چھ وارو وات تت کن زٹھن ہند ادب تہ احترام کرن پنس خاندار سز فرما برداری کرن اوے چھ دپن ہے یت سا گوس تھوڑا ٹائم آسن ات سا گوس تشریح تہ تفسیر یون کرن پانے چھ ونن یہ فرمو رسول رحمت نی صلی اللہ فرموک ایل نو بن نکاح نکاح کرو اعلان عام نکاح کرو تشہیر ممکن چھ میانی نیرن پتہ ونہ کان ہے سورے گیا پوزی مگر یہ مائک کتہ انک یہ تہ بنو اتھ حدیث کس شرحس اندر یم نہ یوتن کھست ہکن ماجہ بیہ سانہ کور ہکن نہ یوتھ کھست یا کان ہمسائے دپ ہے بہ گسا نکاح بوزنہ یم مہ دپن ات کھزر رٹنہ اخ چائے چنہ اخ تہند خاطر یہ پروگرام بس نی دپن یہ آس ضروری یہ فرض یا سنت یا کان چیز مگر اگر آس انتظام یتس لچھ بد تو باقی ساس بد روپی لاگن یمن چیزن تت اگر بی پانچ ہاتھ گھن خرچ تاکہ تلکن تائیں وات پیغام یہ نکاح کیا گو تو امک بنیادی مقاصد کیا بہرحال یت مزم تر آئے کریم پرن یم مے ونکن تہ پر یم ساری خطیب حضرات پرن سن مولوی صاحب آیات پرن اور مانا یمن ہند گوڈنک آئے کریم یا ایوہ الناس تکو ربکم الذی خلقکم من نفس واحدہ اللہ تعالیٰ فرماون ہے کائنات کیو لوکو ایوہ الناس اندر غیر مسلم تہ شامل یم
اسلام یمو نو اونمت تم تشایو ہن ناسس اندر شامل یمن یمن انسانی سٹرکچر چھو تم ساری چھ انسان اور اللہ تعالی چھ رب العالمین سو چھن رب المسلمین یوت کی سن عقل چھ ونن یم نو خدایس مانن تمن گوس رزق دین تمن گوس دود آسن تمن گس مشکلات آسن مگر سو چھ رب العالمین سو چھ پنن دوستن تہ کھاون پنن دشمنن تہ کھاون مانن والین تہ سوزن نہ مانن والین تہ سوزن کیازِ سُہ چھُ رب العالمین اوے چھُنمُت أکۍ فارسی خاندن أکۍ شیخ سعدی رحمت اللہ علیہ دوٚپُت چھُن رب العالمینس متعلق اے کریمے کہِ آز خزانے غیب اے کریمے کہِ آز خزانے غیب معنی گوٚو کیُتھ کریم خۄدایا چھُ پنٛنہِ غٲبہٕ کہِ دستار خانہٕ پٮ۪ٹھ چھِ یہِ کھیٚوان گبرٕ ترسا وظیٖفہٕ خۄردٲری گبر چھِ وَنان فارسی پٲٹھۍ تٔمِس یُس بوٚڑ کٲفِر آسہِ بوٚڑ مُلحِد آسہِ ییٚمہِ نہٕ زانٛہہ خۄداے سُنٛد ناوٕے آسہِ ہیوٚتمُت مگر أمِس تہِ رِزق سوزن وول حضرتِ ربُل گبرٕ ترسا وظیٖفہٕ خۄردٲری دوستارا کُجا کُنی محروٗم ییٚلہِ ژٕ دُشمنن چھُکھ سوزان دوستارا کُجا کُنی محروٗم تُہۍ کہِ بعد دُشمنا نظر دٲری ییٚلہِ ژٕ دُشمنن پَنٕنٮ۪ن چھُکھ سوزان یِم ژےٚ وۄنۍ مانن وٲلۍ چھِ یِم توتہِ پَران چھِ سُبحان ربی العالیٰ اِیاکَ نعبدُ و اِیاکَ نستعیٖن تِمن کَتہِ پایَکھ ژٕ پَرزا ربا اَسہِ تہِ پٲزِ نہٕ پَرزا سٲنِس عیالَس تہِ پٲزِ نہٕ پَرزا اَوَے چھُ رۄب وَنان اَتھ آیے کریٖمَس اَندَر یا ایُہا الناس تقوا ربکم الذی خلقکم من نفس واحدہ ہے کایِنات کیو لوٗکو کھوٗجتو تٔمِس رۄب العالمیٖنَس ییٚمۍ تۄہہِ پٲدٕ کٔرِو أکِس نفسَس نِش سُہ گوٚو حضرتِ آدم علیٰ نبیٖن علیہ الصلوٰۃ والسلام و خلق منہا زوجہا آدم بناونہٕ پَتہٕ زون مُنٲسِب اللہ تعالیٰ ہن أمِس مردَس گژھِ دُنیاہَس اَندَر آسُن جورٕ اور یہِ جورٕ کوٚرُن اَنزِ لَڑکانہِ تَل پٲدٕ و خلق منہا زوجہا و بس منہما رجالن کثیٖرا مُسلمانَس نٮ۪ماز پَرَن وٲلِس ما آسہِ خیال اگر نہٕ بہٕ نٮ۪مازٕے پَرٕ خۄدا دِیِن نجات خۄدا ما روزی نہٕ اگر نہٕ بہٕ زکاتٕے دِمہٕ خۄدا دِیِن نجات اللہ تعالیٰ ہَس ما گژھِ کٔمی کینٛہہ اگر نہٕ بہٕ خٲرات کَرٕ خۄدا صٲبَس ما گژھِ کٔمی کینٛہہ پَرُس نَومبَرُک واقع چھُ پَرُس نَومبَرُک یعنی ؤری ہیوٚتُن گوٚو ؤری برابر یَتھ رٮ۪تَس اَندَر جرمنی ہِنٛدۍ کینٛہہ ساینَسدان ؤتھۍ سَمنٛدَرَس اَندَر تحقیٖقات کَرنہِ سَمنٛدَر کِس ژٔکِس تَل ؤتھۍ جرمنی ہِنٛدۍ کینٛہہ ساینَسدان رِسٲرٕچ کَرنہِ تحقیٖقات کَرنہِ تجرُبہٕ کَرنہِ اَمہِ پَتہٕ ییٚلہِ یِم اورٕ کھٔتۍ دۄن دۄہَن ٲسۍ یا دۄہَس ٲسۍ یا ترٛٮ۪ن دۄہَن ٲسۍ یا یِمو دِژ پرٛٮ۪س کانفرنس دارالخلافَس اَندَر اخبار والٮ۪ن برونٛٹھ کَنۍ آیہِ یِم تِمو کٔرۍ یِمو سوال ہے تُہۍ کیٛازِ ؤتھِو اور تۄہہِ کیٛاہ وٕچھوٕ تَتہِ یِمو جرمنی ہِنٛدیو غیر مُسلِم ساینَسدانو ووٚن جواب دوٚپُکھ ہے اَسہِ سۄ گوٚو زَبردست تعجُب سَمنٛدَر کِس ژٔکِس تَل ؤسِتھ سَمنٛدَرَس اَندَر تحقیٖقات کَران کَران ہَسا گٔے أسۍ حٲران تعجُبَس اَندَر ہَسا گٔے کیٛاہ سا یہِ گٔے اَسہِ ہَسا وٕچھ تَتہِ اَکھ سٹرٛکچَر اَکھ مخلوٗقات سَمنٛدَرَس اَندَر تہِ چھُ بے شُمار مخلوٗقات ڈِسکَوری پٮ۪ٹھ چھُو تُہۍ وٕچھان مگر اَسہِ ہَسا وٕچھ کینٛہہ مخلوٗقات دیوَیَر پرٛیِنٛگ دِیَر لایِک مُسلِمٕز صلا تِم ہَسا ٲسۍ سَمنٛدَر کِس ژٔکِس تَل تِتھٕے پٲٹھۍ پَران نٮ۪ماز یِتھ پٲٹھۍ مُسلمان پَران نٮ۪ماز گوٚو رۄب العالمیٖن چھُنہٕ سانہِ عِبادتُک محتاج أسۍ چھِ محتاج اللہ تعالیٰ سٕنٛدِ عِبادتٕکۍ رۄب دَپَن کھوٗجتو تٔمِس رۄب العالمیٖنَس یِم تُہۍ پٲدٕ کٔرِو أکِس نفسَس نِش سُہ گوٚو حضرتِ آدم و خلق منہا زوجہا آدم بَناونہٕ پَتہٕ کٔرٕن تَس نِش تَسٕنٛز گَرواجِنۍ پٲدٕ حضرتِ حوا علیہ السلام اَوَے چھِ وَنان گَرواجِنۍ گٔے شریٖکہِ حیات بوے نیٚچوٗ مول پِتٕر یِم گٔے پراپرٹی ہِنٛدۍ شریٖک مکانٕکۍ شریٖک باغٕکۍ شریٖک زٔمیٖنٕکۍ شریٖک رۄپیَن ہِنٛدۍ شریٖک مگر پارٹ آف لایف آو وَننہٕ گَرواجنہِ زِندگی ہِنٛز شریٖک و خلق منہا زوجہا و بس منہما رجالن کثیٖرا اَمہِ پَتہٕ کٔڑ یِمن دۄن بٲژن نِش سٲرٕے ذُریت اللہ تعالیٰ ہن یَتھ منٛز أسۍ تہِ چھِ یِوان رۄب فرماوَن تسالوٗ نبی بہٕ پرٛژھو تۄہہِ اَتھ مُتعلِق تۄہہِ چھُوا زانٛہہ غور کوٚرمُت أسۍ چھا زٔمیٖن پھٔٹمٕتۍ کِنہٕ آسمان ؤتھمٕتۍ کَنہِ منٛز درٛایا کِنہٕ یارِ منٛز درٛایہِ کُنہِ جایہِ دٔریا منٛز کھٔتیا کِنہٕ پہاڑٕ منٛز درٛایہِ اَسے پٲدٕ کَرَن وول چھُ رۄب العالمیٖن زانٛہہ کوٚروا تدبُر تہٕ تفکُر أمِس رۄب العالمیٖنَس مُتعلِق تسالوٗ نبی وَل ارحام بیٚیہِ پرٛژھو رِشتَس مُتعلِق نٮ۪ماز روزٕ حج زکات صدقات یہِ چھُ دیٖن مگر رِشتہٕ دٲری ہِنٛدۍ حقوٗق کَرو اَدا یہِ تہِ چھُ دیٖن رِشتَس اَندَر چھِ بٮ۪مار دٲری مِزاج پُرسِش کَرو رِشتَس اَندَر چھُ کانٛہہ بَچہٕ گوٚمُت دَربٕدَر زارَس سۭتۍ لوٚگمُت شرابَس کُن لوٚگمُت بیٚیَن غلط کامٮ۪ن کُن لوٚگمُت سُہ اَنہون واپَس نصیٖحت کَرو تٔمِس یِم گٔے رِشتٕکۍ حقوٗق اَدا کَرٕنۍ یہِ دَپو نہٕ گوٚو یِہوٚے دَربٕدَر تہٕ گوٚو مےٚ کیٛاہ أمِس سۭتۍ یہِ چھُ بٲے سُنٛد نیٚچوٗ یہِ چھُ فلٲنۍ سُنٛد نیٚچوٗ تسالوٗ نبی وَلرحام رۄب فرماوَن رِشتٕکۍ حقوٗق اَدا کَرنَس مُتعلِق پِرٛژھوٕ قیامت کہِ دۄہ حضرتِ رۄبُل اور رِشتَس اَندَر چھُ گۄڈٕ یِوان مٲلِس ماجہِ ہُنٛد رِشتہٕ
مولس ماجہ ہند رشتہ زندہ کرن مولس ماجہ ہندس رشتس اندر یون گژھن مولس ماجہ ہندس رشتس اندر نظر گزر دین یہ عبادت یہ دین یہ دین بہرحال تسالون بہ ولرحام ان اللہ کان علیکم رقیبا اخ مشہور روایت حدیث مبارک یاد گھ تون کتاب ہند ناو تاوی سن ناو تتاب ہند ناو ادب المفرد یہ امام بخاری سن کتاب رحمت اللہ علیہ حدیثن ہز کتاب کیا دین گھ تش بوزن اس پہ تمس نش گھ دین بوزن مگر پت گھ پرکھا ڈونٹ دلیل کئی ون کا دلیل کئی ون کلام رسول اللہ کئی ون صلی اللہ علیہ وسلم یہ حدیث مبارک ادب المفرد امام بخاری سن کتاب روایت کران ات حدیثس حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ دپن بہ ہسا اکہ کعبس کران طواف حجک اوسا عمرہ اوسا نفلی طواف اوسا کعبس اس کران طواف مے ہسا وچھ پانس برونٹھ برونٹھ جوان اخ طواف کران مگر ام جوانن تھومت پت کن بور گنڈت پت کن تھومت سامان گنڈت بوہر تھومت گنڈت یہ پھیرن کعبس اندو اندو امام عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ کرن بیان یل ام طواف بکلو کرت کیا سات چکر گو اخ طواف سات چکر گو اخ طواف دپن یل ام طواف مکلو کرت ون آسان نماز زہ رکعت پرنہ مقام ابراہیم کہ سائڈہ فرماون بت گوس اتن نماز پرنہ ام جوانن تہ پر نماز ابن عمر کرن بیان فاروق اعظم سن نچو دپن مے دوپ امس جوانس گبرہ ژ کتہ آسان ہے بایا ژ کتہ آسان ام دوپ بہ ہسس یمن پیٹھ آمت اچھا ژے کورتھ طواف اہن حظ کورم طواف مگر مے ون تہ بیکل کوتا چھک ژٕ یہ بور تھزی ہے پتھر گوڑ کن جائے حرمس اندر تھزی ہے نبر کن تھزی ہے یہ بور آرام سان کری ہیک طواف بور ہیتھ طواف کرن پانس تہ کورتھ عذاب اسہ تہ کورتھ عذاب ژے طواف کرن والین ابن عمر کرن بیان ام کریاس بہ اوائڈ ام دساو نہ مے صحیح جواب مگر مے تہ ترو نہ کینہہ مے دوپس نہ مے ون ات من کینہہ راز ژے کیازِ کورتھ بور ہیتھ طواف یہ لوگم وننہ یہ نہ حظ بور یہ حظ مے موزور موج گنڈت پت کن یہ حظ مے موزور موج گنڈت یہ ہیکہ نہ طواف کرت کی تمن دہن آسہ ویل چیر یہ کرنوم طواف تسالون بہ ولرحام ماجہ ہند حقوق کر بیان حضرت رسول رحمتن صلی اللہ علیہ وسلم ان اللہ کان علیکم رقیبا امہ پہ دم آیے کریم یا ایہا الذین آمنوا اتقوا اللہ گوڈنک آیک ہوں مے اخ پرسن تہ ون ترجم امہ پہ دم آیے کریم یا ایہا الذین آمنوا اتقوا اللہ ہے بائی مانو گوڑ ونان ایہن ناس ات من غیر مسلم تہ ون ون بائی مان مسلمان یتن ونو گبر مالن تو کور مالن رب ون تہ دنونی درین اس تہ تہ رشتہ کرنس اندر کھوج تو اللہ تعالیٰ ہس حق تکاتی ہی یو تند کھوچن حق ولا تمو تن ان مرو خدا صب دپن ان مرو مگر مرن سارے ملکل موتس تہ پنس وقت پہ مرن تیل کیا ونان خدا صب ان مرو الا وان تم مسلمون مرن وز گوس کاسا دپن یہ حض رت رشتہ دار ہت حض ات کور سانہ کور آرام ہت حض اس سوز اللہ تعالیٰ ہن شریف لڑکا یہ حس نکھ پھوک یہ دشن نر یہ سون دل جگر رشتس متعلق مرن والس متعلق گوس کھان رشتہ دار تعریف کرن ہمسائے تعریف کرن گام وال تعریف کرن یل یہ ون ات ون قرآن ولا تمو تن الا وان تم مسلمون رشتہ کرنس اندر گوبر مالن ونان اللہ تعالیٰ کور مالن ونان اللہ تعالیٰ کت پوٹ کرو یہ تہ رشتہ اکس اخ کت لٹ گئی تہ مشور کرنے اکس اخ کت پوٹ کرو تہ رضامندی حاصل مگر ون سا کرزی وت راش ان سا معمولی مسلس پہ کن سات رشتس اندر کان دورین کرو پود ان سا معمولی مسلس پہ کان لکچ کت پہ نیو بوڑ پہاڑ بنائت یم ست پتہ رشتہ دورن فرمو رسول رحمتن سس فرمو کہ یم رشتہ چوٹ تم چوٹ پنن پان خدایس نشتہ تو رسول کریمس نشتہ صلی اللہ علیہ وسلم یل یمن دون نش چوٹن پت کس ہے ذمہ یم رشتہ نزدیک نیو دوریومت رشتہ دار پتھر پیومت رشتہ دار غریب رشتہ دار کمزور رشتہ دار کمال چھ بڑس مہنس گھو نچو یا کور نکھ والن کمال چھ یل غریب رشتہ دارس گھو پتھر پیمتس رشتہ دارس گھو اس معاشی لحاظ کمزور آس یمس نا معاشی لحاظ زیادہ صورت آس امس سادو کور نکھ والنس امس سادو بین نکھ والنس امس سادو نچو نکھ والنس یہ عمل تہ کر شفات در دربار حضرت اللہ یعنی رشتک حقوق یل ادا کرو یہ بن عمل یہ عمل تہ بن وسیل یہ عمل بن شفاعت در دربار حضرت اللہ جل جلالہ تریم تو آخری آیے کریم یا ایہا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا
اللہ تعالیٰ ونان گوبر مالن تو کوری مالن یہ رشتہ کرنس اندر کھوجتو اللہ تعالیٰ ہس بیم تو شرائط کرمت آسنو یا ونکن کرو یا آئند کرو یہ گوس آسن پوز کلام مگر زیادہ ذمہ واری گوبر مالن زیادہ ذمہ واری گوبر مالن آسن کیاز یل یم کوری مانگی یون یم چھ دپان اس نہ حض وچھو اس نوش ہز نظر کوری ہز نظر چھ نہ حض ونان پریت جائے تی یم اس نہ حض وچھو اس نوش ہز نظر اس وچھو اس کوری ہز نظر خدا صاحب چھ یاد پاون خطبہ نکاح اندر گھر وات ونزو یہ شعریت ونزو یہ وہر ونزو یہ دہ وہر ونزو یہ کیاز امہ بچی پنہ زندگی ہند عزیز حصہ گزورمت اگر چہ گام کنے چھ یت محلس اندر ہمسائی چھ نزدیکی چھ یم مگر یل یہ بچی عبدالرشید نس گھرس اندر وات بہرحال مہمان چھ تت بدل رشتہ چھ تت بدل یون گھسن تت بدل وتھن بہن چھ تت بدل باغ چھ تت بدل وار چھ تت بدل تت چھ سورے امس بدلی بدل امس چھنہ پتہ یمن کمن ہمساین ست کیا تعلقات یمن کمن رشتہ دارن ست کس رشتہ دار یمن کیا وات کمس رشتہ دارس ست کس ادب تہ احترام کر بہ کمس نش چھم نہ اجازت گھس امس چھنہ ون یہ پتہ امس بچی آن کی اوے چھ ام سن وکالت کرمت رسول رحمت صلی اللہ علیہ وسلم استو سب نساء خیرا امت کیو مردو ماجن بین نشن کورین گھر واجن سیت کر زیو رت سلوک کھل کہن من ضلع یہ پودا آمت کر لڑکان نش اور یہ لڑکان فطرتن حج آن اگر ہسا امس بچی تہندس گھرس اندر کن قسم غلطی گھس غلطی دور کریں مگر کوریا ون ہاں ادب سان پیار سان محبت سان شفقت سان پن کور زانت یا خاندار پن زانس شریک حیات زانت غلطی دور کریں مگر لکھ ثرت نی بدرد ون وہور کرت کولو قولن سدیدا چور کور واج نکھ حضرت رسول رحمت اور فرموک من آل جارتین یم زبین یا زکور واج نکھ من آل جارتین یم زبین یا زکور واج نکھ انگشت مبارک تلک تھود فرموک جائے یومل قیامت حاکزا ساس قیامت کی دو یوت نزدیک رسول کریمس کور مول گسن خوش کور نکھ والن والس کر شفاعت محمد رسول اللہ بین نکھ والن والس کر شفاعت محمد رسول اللہ نچو تش اولاد پراپرٹی ہن زیادہ حصہ یہ نوان مگر کن جائے چھ حدیث اندر میں نظر گومت مت گئی پانچ تجی وری تبلیغ کران تیل اس لکٹ ریشی اس کن آمت یعنی پہ تبلیغ لوگ کر مے چھ کن جائے نظر گومت یم نچو وول نکھ بہ کرس شفاعت حالانکہ تم سن تھی ذمہ داری تم تھی پرورش کر تم سن تھی نکاح کر مگر یہ لکھت یم نچو وول نکھ بوئے وول نکھ بہ کرس شفاعت ات بجائے کور واج نکھ یم بین واج نکھ امس کر قیامت کی دو شفاعت وسالت محمد رسول اللہ وقولو قولن سدیدا گوبر مالن چیت اخ ذمہ واری اس سماج کیو بدعتو رٹمت پتہ تم ذرایا حلال پوچھا کن حرام پوچھ اس سماجی بدعتو رٹمت ام پتہ جہیز کس لاوس پہ طوفانی بدتمیزی کچھ سانی کوری کشیر اندر تو کشیر نبر ژتجی ورشی امہ کم امہ زیادہ یم پیارن سنس اتس من ترائنا کم موج ٹوک مگر رکاوٹ برن جہیز ہاں ہوور سوزن مے اس اوترا اخ ہمسائی گی اندر خاندر تہ گومت بچہ تہ زامت آز ون لڑکہ مے ہسا گژھہ گاڑی آسن ژۄدہن لچھن روپین ہز آز ون لڑکہ مے ہسا گژھہ گاڑی آسن ژۄدہن لچھن روپین ہن جہیز منع کور خدائن تو خدائے سند رسولن صلی اللہ علیہ وآلہ وسلم اور اگر گوبر مول امیک ڈیمانڈ کرن یا ڈیمانڈ مت کرتن اگر تم خوش گژھن واپس کرن ات چھک جواب دین در دربار حضرت اور بی طرف چھ یہ تہ مسلمان مردس کور سون حرام رب عالمین حرام رسول رحمت آج یل مہراج گھن کن تہ مکتبہ فکر ات من ساری ہی پہ سہ حنفی آن شافی علی حدیث حملی آن جماعت اسلامی آن بی کیا آن ام سات کہوٹ ہاں دپان ات حض یکدم یون مہراج بیاکھ چھس گھن چین پینڈلم ہیتھ حج صاحب یہ کیا سا دلیل فلانی صاحب یہ کیا دلیل دپان باخود نا حض مے پتہ یہ حض امس یہ ماستر بوئے یہ بوڑھ موہنیو پہ سود باپر یا بی کی باپر یہ حض تروس امی چین پینڈلم ترونس نا جہنمک تینگل ترنس نز وار تھین یاد یہ فرمانہ رسول اللہ جہنمک تینگل ترنس نل یت منع کور خدائن تو خدائے سند رسول یل سون مردن حرام گو اخ صحابی اس غیر حضیر نئی جمعہ یل یہ آو خود بہ پران محمد رسول اللہ صلی اللہ علیہ وسلم خود بہ ہیری پہ ترو امس نظر امس اس اتس لگت سن سز واج امی اس نا بوزمت مسلمان مردن آو سون کرنے حرام امی اس نا یہ بوزمت یہ آو بے جمعہ غیر حضیر اس امہ دہ امس یل نظر تروک ام پرس سلامہ پتہ نماز پتہ بیس صحاب صاحبس ہت حض
رسول اللہ صلی اللہ علیہ وسلم ٲسۍ مےٚ کُن وٕچھان بَڑٕ غورٕ سان، یہِ کیٛاہ دٔلیٖل؟ تِمو تٔمۍ صاحبَن ووٚنُس ہے مےٚ چھُ باسان بایا پٔتمہِ جُمعہ کوٚر یِمو اعلان مُسلمان مردَن ہسا چھُ سۄن حرام، ژےٚ چھے وٲج لٲگِتھ، شاید ترٛٲوہی اَوَے نظر. أمۍ صحابِیَن کٔڑ یہِ وٲج نٮ۪بر، یَکدَم دِژٕن مٔشیٖدِ نٮ۪بر دٲرِتھ، آو درخدمتہِ محمد رسول اللہس. یِتھ پٲٹھۍ حظ ترٛٲوٕ تۄہہِ نظر، کیٛاہ وجہ؟ فرمٲیوس اَوَے مےٚ وٕچھ ژےٚ وٲج لٲگِتھ سۄنہٕ سٕنٛز، یہِ چھُ حرام. أمۍ کوٚر عرض، بہٕ نہ حظ اوسُس پٔتمہِ جُمعہ حٲضِر، بہٕ اوسُس سفرَس اَندَر، بہٕ اوسُس دوٗرِ کُنہِ جایہِ، مےٚ ٲس نہٕ پَتہ، مگر وۄنۍ حظ ییٚلہِ ییٚمۍ بٲے ووٚنُم مُسلمان مردَس چھِ سۄنہٕ سٕنٛز وٲج حرام یا کانٛہہ تہِ سۄنہٕ سُنٛد چیٖز، مےٚ حظ لٲے یہِ مٔشیٖدِ نٮ۪بر. رسول اللہ صلی اللہ علیہ وسلم فرمووُس نٮ۪بر تہِ کیٛازِ لٲیِتھ؟ ماجہِ دِزی ہن، بیٚنہِ دِزی ہن، کورِ دِزی ہن، گرواجنہِ دِزی ہن، تِمن چھا حلال؟ تِمن چھا نہ حلال؟ أمۍ دوٚپ نہ حظ، یتھ چیٖزَس پٮ۪ٹھ غضبٕچ نظر پیٚیہِ رسولِ کریٖم سٕنٛز، سُہ چیٖز تھاو نہٕ بہٕ پَنٕنِس گرس اَندر کیٚنٛہہ. یہِ گوٚو ایمان. اَتھ چھِ وَنان ٹوٹھ آسُن محمد رسول اللہ سُنٛد. یا ایھا الذین آمنوا اتقوا اللہ حق وقولوا قولا سدیدا. گوٚبرٕ ماریو تہٕ کورِ ماریو، یہِ رِشتہٕ کرنس اندر کھوٗژِو اللہ تعالیٰ ہس، بیٚیہِ یِم شرٲیط کٔرۍ مٕتۍ آسنو، ییٚتہِ گوٚبرٕ مالٮ۪ن چھِ ذِمہٕ وٲری، کورِ مٲلۍ تہِ چھِنہٕ بٔرِو یہِ ذِمہ کیٚنٛہہ، تِمن تہِ چھِ پَنٕنۍ ذِمہٕ وٲری. بَنان چھُ سون یہِ بَچہِ، میون یہِ بَچہِ رِیاض صٲب، أمِس زَن گٔے کُنہِ ساتہٕ ہوورِس منٛز غلطی، ہیٚکیٚس نہ گٔژھِتھ؟ أمِس تہِ ہیٚکہِ غلطی گٔژھِتھ، یہِ کیٛاہ مَلک چھا؟ یہِ تہِ چھُ اَسی منٛز سونُے بَچہٕ. أمِس زَن گٔے کُنہِ ساتہٕ گَرواجنہِ سۭتۍ آسان کانٛہہ مَسلہٕ، ہوورِس اَندَر آسان کانٛہہ مَسلہٕ، اَمہِ ساتہٕ چھُ کورِ والٮ۪ن ذِمہٕ وٲری. تِمو دوٚپ أسۍ وٕچھوس نیٚچی سٕنٛز نظرِ، زامتٕرۍ سٕنٛز نظرِ وٕچھوس نہٕ کیٚنٛہہ. اَمہِ ساتہٕ چھُ تِمن وَنان خۄدا صٲب وَقولوا قَوْلًا سَدِیدًا. بہرحال کورِ ہُنٛد اَدب کوٚر بُلنٛد اِسلامَن، شریعتَن. اَمہِ برونٛٹھ آسوٕ تۄہہِ بوٗزمُت ایٖران چھُ اَسہِ ہمسایہِ مُلُک، اَتہِ ٲسۍ مجوٗسی بَسان، آتش پَرَس یِمَن وَنان چھِ. تِم ٲسۍ صُبحٲے نار زالان، أتھۍ کَران پوٗجا، تِمَن چھِ وَنان مجوٗسی. اور اَمہِ پَتہٕ کیٛاہ اوس؟ اَتہِ اوس ہفتَس اَندَر اَکھ مارکیٹ لَگان، یِتھ پٲٹھۍ ییٚتہِ سَنڈے مارکیٹ لَگان. ایٖرانَس اَندَر اوس اَکھ مارکیٹ لَگان، اَتھ مارکیٹَس اَندَر کیٛاہ اوس؟ اَکُے سودا آسان، کانٛہہ اوس کٕننہٕ خٲطرٕ اَنان پنٛنہِ بُجہِ ماجہِ، ہے یہِ بُڑے وۄنۍ کامہ ہیٚیَس مٔلۍ تہٕ نیٖہُن، کانٛہہ اوس کٕننہٕ خٲطرٕ اَنان پنٛنہِ بیٚنہِ، کانٛہہ اوس بوٗلۍ دِوان پنٛنہِ کورِ، کانٛہہ اوس طلاق دِتھ بوٗلۍ دِوان پنٛنہِ گَرواجنہِ. یہِ اوس ظُلم اَتھ قومَس سۭتۍ. مگر ییٚلہِ آو محمد رسول اللہ صلی اللہ علیہ وسلم، اور ہِندُستانُک چھُو پَتہ ییٚتہِ اوس سٔتی ہُنٛد رَسم ہِندوٗ مَتَس اَندَر، اگر کٲنٛسہِ بَٹہٕ لٔڑکی خانٛدار گُزرے ہے، چاہے ایٚکسِڈٮ۪نٛٹَس اَندَر، چاہے دادِ سۭتۍ، چاہے پانَے، ریٚتی ٲٹھی دۄہ خانٛدرٕ پَتہٕ، أمِس ٲسۍ دَپان ژٕ بَنییَکھ پاپی، گۄناہ گار. بہٕ چھُس وَنان یہِ گٔے اُلٹی گنٛگا. ہُہ موٗد دادِ سۭتۍ موٗدا، کَمہِ سۭتۍ موٗدا؟ اللہ تعالیٰ ہن مور. أمِس ہُمِس ٲسۍ بِچارِ دَپان ژٕ چھَکھ گۄناہ گار، ژےٚ کیٛازِ موٗدٕے خانٛدار؟ اچھا وۄنۍ چھُ گۄناہ گار، وۄنۍ وَسہِ نہٕ یہِ گۄناہ تیٚلہِ نَکھٕ ییٚلہِ ژٕ پَنُن پان زِندَے زالیکھ أتھۍ نارٕ کَنٛگَس اَندَر. یہِ کوتاہ ظُلم اوس تَس قومَس. ہونٮ۪ن ٲسۍ رَچھان لوٗکھ مگر کورٮ۪ن ٲسۍ ماران، ہونٮ۪ن ٲسۍ رَچھان بیٚنٮ۪ن ٲسۍ ماران، بیٚنٮ۪ن ٲسۍ دَفَن کَران کورٮ۪ن ٲسۍ دَفَن کَران. عربُک اوس یِہوے حال. قیس ناوٕکۍ تٔمۍ صحابَن دوٚپ، دوٚپُن مےٚ تہِ کَریا خۄدا مغفرت؟ فرمٲیِس ژٕ چھُکھ مُسلمان بَنیومُت؟ دوٚپُن اہن حظ، پوٗرٕ مُسلمان. صحابہٕ تیٚلہِ کیٛازِ چھُکھ وَنان؟ دوٚپُن مےٚ حظ چھِ ٲٹھ کورِ دَفَن کَرِمَژٕ یا رسول اللہ، تِمَے حظ چھَم یاد پٮ۪وان، تِمَن منٛز چھَم سکوٗر پٮ۪وان یاد، یۄس ماجہِ ہِنٛدِس شِکمَس اَندَر ٲس، مےٚ پیوٚو نٮ۪بر گژھُن بیٚیِس مُلکَس، اورٕ ییٚلہِ بہٕ آس مےٚ پرُژھ أمِس گَرواجنہِ پَنٕنہِ اَسہِ کیٛاہ زایاو؟ تٔمۍ دوٚپُم کوٗر. سۄ کَتہِ تھٲوٕتھ؟ سۄ کٔرٕم زِندَے دَفَن. مےٚ دوٚپ ژٕ ما مارِ ہَم؟ آز تہِ واریاہَن جایَن ییٚلہِ کوٗر زایہِ گوٚبرٕ مالٮ۪ن چھِ نَس کھَسان تالہِ، کوٗر کیٛازِ زایہِ أمِس؟ اگر نہٕ کوٗر آسہِ ہے، کانٛہہ پیغمبر آسہِ ہے نہٕ دُنیاہَس اَندَر، کانٛہہ ؤلی آسہِ ہے نہٕ، کانٛہہ ڈاکٹر آسہِ ہے نہٕ، کانٛہہ اِنجیٖنَر آسہِ ہے نہٕ، کانٛہہ بُزرٕگ آسہِ ہے نہٕ اگر نہٕ کوٗر آسہِ ہے. کورِ ہُنٛد درجہٕ کوٚر بُلنٛد خۄدایَن تہٕ خۄداے سٕنٛدِ رسوٗلَن سٕنٛز. بہرحال أمۍ قیس ناوٕکۍ صحابَن دیُت پَتہٕ بیان، دوٚپُن اَمہِ پَتہٕ حظ وٕچھ مےٚ پانٛژھِ دَہہِ دُہۍ لۄکٕٹ کورِ ہَن اَکھ آنٛگنَس اَندَر گِنٛدان ہَمسایہِ شُرٮ۪ن سۭتۍ. مےٚ دوٚپ پنٛنہِ گَرواجنہِ دارِ کِنۍ، یہِ کورِ ہَن کٕہٕنٛز شُرٮ۪ن سۭتۍ گِنٛدان؟ أمۍ دوٚپُم ژےٚ کیٛاہ اَتھ سۭتۍ؟ بہٕ لوٚگسٮ۪س وَننہِ اگر یِژھ کوٗر آسہِ ہے اَسہِ تہِ زامٕژ، تیٚلہِ ٲس نہٕ سۄ مارٕنۍ کیٚنٛہہ. وٕچھ شکیٖل کۭژاہ چھِ، نُندٕ بٲنۍ کۭژاہ چھِ، طوطلی کَتھٕ کَران. مےٚ کُن تھٲیزیو توجہ، عربٕچ کٲفِر زَنان وَنان پَنٕنِس خانٛدارَس، کٲفِر زَنان وَنان کٲفِر خانٛدارَس، کیٛاہ چھَس وَنان؟ دَپان چھَس کعبہٕ کِس خۄداے سٕنٛز درٛے چھُکھا پوٚز وَنان؟ قسم ہووِنَس، مگر کَمیُک؟ کعبہٕ کِس خۄداے سٕنٛز درٛے. پہلگام علاقَس منٛز بیٚہی نہٕ یوٚتانۍ نہٕ ژۄدہَے لَٹہِ ہاونہٕ ایٖزان شاہ صٲبٕنۍ درٛے. عربُک کٲفِر ہاوان قسم، مگر کعبہٕ کِس خۄداے سُنٛد قسم.
دبلس آواپوز سیوانن دبلس تلیش زدایی ثاوی باز بوتوس بون یهاز کارم نالمه تریتیم میت چیسیس کارن مگر منزهاز آمی سو پری اسلامیک پیریڈ جهلیت و گرور آم بی نسلی گرور یتش ونو می حض دب یہ گئی نبارگ می یہ کان کوری مانگی می یہ کان گر داماد بینیت می حض کری سبو ایک دو خوش ات کرم امیس تھا دشنیت تلوم بیر ٹونگور لیون قدر کھننک سامان نبر حض دراس بستی نبر کھوڑ لوگم کھنن یہ بچی چم دبن ابا اس کیا بناو ایتن پکنک نکھا چی می باغ بنائی کھا چی کیا دکھ می کھجور دکھا زیتون دکھا بی کین چیز دکھا آز اگر بچ کرو ہن بازر دپی کیلا دکھا کرکری دکھا لیز دکھا ار بچ بچی ونی ہے زیتون دکھا بادام دکھا بی کین چیز دکھا امی چھس بہ دپن وی ہاوی چی بہ تماش کیا دمے یل یہ کھوڑ کرم تیار میز چھم لاڑن پلون یہ بچی چھم لکٹو اتھو یمن پلون دنن دیون دپن چھم ابا گندا کرت چی کپڑے چی کیا چھ کیتن کرن پلو گئی چی مکر چی کیا چھ یتن کرن چشمانی مبارک گئی نرم رسول رحمت ساری مبارک تروک بن کن روی کرن بیان فرموئی ہس یہ اس یا دل کن کئی دپن یہ آز اس کئی بنیومت مے اس نہ سمجھ یون بہ کیا چھس کرن امہ پتہ دپن تمہ پتہ حض تجم یہ بچی زور سان دم درت تک کھوڑس اندر پھس میچ بیلا بیلا تراون یہ چھم دپن ابا ژ کیا چھ مے لائن دیدی گسا ممی گسا امس گسا ابوس گسا ژ کیا کرک میانہ زندگی ہند چونگ چھت ہمساین سہ چھما لڑائی کرم بائس چھما وہوڑ کرم چور چھما کرم دورش ڈائی ورش کور مے کس غلط کام چھ کرم میانہ زندگی ہند چونگ کرک چھت ات حدیثس اندر آمد فبکا رسول اللہ ود حضرت رسول رحمت چشمانی مبارکن ہند اوس ووت پتھرس تان فرمویس وت تھود میانہ مجلس من نیر نیبر ژے چھت تمہ سات کورمت یل ژے کافر اوسک مگر یت نیر نیبر مے چھ تمس بچی ہنز خون چھ چھکی ول اتھ کوڑی ہند درج کور بلند رسول رحمت سوس اور یت نکاس اندر اس بنیادی چیز اخ مسئلہ ون بہ اتھ کر بہ اختتام اگر یمے سان ز بچ بچی تہ سانی بچ تہ سونی اگر یم آز بروٹ ریت پندہ دو یمن کان گلمرگ وچھے ویرناگ وچھے شیر باغ وچھے بی کنجائی وچھے اس یمن زانی ہے کوری مالو من دپے ہے کورے سون یہ کس لڑکس ست پکن ون آواز کن نہ یہ دین گوبر مالو من اس وچھے دپے یہ رشید صاحبن بچ امس خاندر کرنا یہ کمس لڑکی ست پکن جرم سزا گنا بے حیائی مگر وہ زن وچھ پگہ خاندر پت وائما کرو تو یمن متعلق یہ خیال وائما دپو تو یم کیا جی اکوٹے پکن ات بدل یہ کیسا گوبر مول یہ لڑکہ سوزن اتھ ونان شرعی اصطلاح اندر مہر اتھ ونان غلط فہمی ون تشیر من مگر الحمدللہ اس کر محنت پانچ نمت فیصدی گئی یہ دور ز پانچ پرسنٹ وی سو گو یہ اڑین ون خیال روپی گو مہر زیور گو نو مہر کی مہر کس ناوس پہ یہ کیسا دن یہ سورے مہر سچن اسن یا ہوائی جہاز اسن ایک صحابن دو مینا حض کہیں فرمائیس تیل کیا دک دبن ششتر وچم ولو خاتمن ولہدی فرمائیس گف ششتر وچن یہ گو مہرے بی دو مینا حض یہ چھلمت پوسم غربتک زمان فرمائیس یہ گو مہرے لباس تہ گو مہرے نقد تہ گو مہرے جنس تہ گو مہرے کاندی نقد یوت یہ گو مہرے کاندی سن یوت یہ گو مہرے کاندی زمین ز کنال کنال کس بر یہ گو مہرے کاندی باغ یہ گو مہرے مہر کس ناوس پہ یہ کیسا دن یہ سورے مہر ات من چھ کن قسم کمی بیشی اور یہ سورے حق امس بچی ہن از زندگی اندر خاندارس تہ کان حق ات پہ اند کنزنٹ بغیر ہاں اگر سہ اجازت دیس خرچانس کن جائے کان حصہ تیل ہک خرچائت نت ہک خاندار گروانی ہند اجازت بغیر مہرس ات تلائت سو سن آسا نقد آسا جنس آسا اد نکاح بنین حلال یہ یمس یوت طاقت سہ تیوت دی فاروق اعظم دیت اک سات ڈاے ہتھ دینار بیس سات دیتن ژتجی ساس دینار یل فرموک زب ششتر واج گو مہر پوس گو مہر بیل یم چیز سس ونان گوبر مول دپن جان اسک مولوی صبا اونمت یہ نرمی پہن یہ دپ دپس لکھس روپیس پندہ شیت گو مہرے مگر ات حدیثس اندر سے یہ اگر گوبر مول کوئی عہدس برابر تہ سون دی زیادہ دتنس نہ کی یل طاقت آسس اگر کوہی عہدس برابر تہ سون دی زیادہ دتنس نہ کی یل طاقت آسس یل نہ طاقت آسس ہتھ روپی تہ چلی مہر پندہ شیت تہ چلی مہر لاش تہ چلی مہر کم تہ چلی مہر زیادہ تہ یہ دین تہ نکھ والن
یہ آز تان آس اونمت تی گو موہر یہ آز انو صبحن ست تی گو موہر یہ ونکن آس تی گو موہر یہ پگہ تتن امس دمو خاندرک دہ تی گو موہر یہ سوری موہرس اندر شامل ات چھ کن قسم کمی بیشی اور یہ حق صرف امس بچی ہند آسان خاندار سن کا دسترس اند کنزنٹ بغیر الحمد للہ یہ سپز ادائیگی ات جنس کی صورتس اندر تی نقد تی یمو یہ ون یہ حض یہ سہ سپد چاہے پتہ لباس انا سب موجود تھیا سہ خرچایا سہ تک تن انا لباس تہ مہر نقد تہ مہر جنس تہ مہر یہ سوری امس بچی ہند حق تو اللہ تعالیٰ پوشن ان نکاح رب دین سمسار توفیق دنونی درین کر نکاح آباد شرم حیا ست کر نکاح آباد کتاب و سنت ست کر نکاح آباد اکس اخ سن جائز تابعہ داری ست کر نکاح آباد ام بغیر تم سن کور مول پنن کور پنن ہمشیرن بچن ہند تلاشن اندر آسن اللہ تعالیٰ کرن تہ چار سوزی تہ اللہ تعالیٰ کرن تم تار سوزی سانن اولادن کرن ہدایت سانن اولادن کرن ہدایت سانن بچن کرن ہدایت رب العالمین کرن سانن مالن ماجن مغفرت ربا آز کر سانن مالن ماجن مغفرت یم عیال کن مالن ماجن مغفرت یمن خاندانن ہندین عیال کن مالن ماجن کر مغفرت ربا اس یل گزرو اس تہ کر مغفرت عالم اسلامس کر پن یاری یہ مجلس بناون آباد یہ تھون کامران یہ تھون شاداب یمن درونی درین اللہ تعالیٰ دی پن فضل و کرم ست انعام و اکرام وصلی اللہ علی النبی وعلی آلہ واصحابہ اجمعین آمین یا رب العالمین.